خطبس منٛز تۄہہِ برونٛٹھ کنہِ بیٚیہِ بندۂ حقیر متعلمانہ کوٗشش کٔرِتھ حٲضِر گژھنٕچ جسارت کران کہِ أسۍ کرو وۄنۍ یتھ حالاتِ حاضرس منٛز یِم مناسبات تہٕ واقعات چھِ، تتھ متعلق کتھ باتھ۔ یہِ تہِ چھُ تقویٰ الٰہی۔ تقویٰ الٰہیُک اکھ بوٚڑ بار حصہٕ چھُ یہِ۔ مُسلمانن درمیان یِم کمی واقع چھِ گژھان، تِمن کمین پٮ۪ٹھ گفتگو کرُن۔ عالمِ اسلامس پٮ۪ٹھ یُس نرغۂ اعدا وٕنکیٚنس جمع چھُ گوٚمُت، تتھ مقابلس منٛز قیام کرُن، تِمن مقابلس منٛز استقامت اختیار کرٕنۍ، یہِ کۭژاہ ضروٗری چھےٚ مُسلمانن، خصوٗصیت سان مُسلماننٕے یوت نہٕ کینٛہہ، کم سے کم چھِ أسۍ مُسلمانن دِوان دعوت، زیادٕ کھۄتہٕ زیادٕ یُس تہِ ذی شعور انسان آسہِ، یُتھ مذہبس سۭتۍ تعلق آسہِ تھاوان، حتیٰ کہِ سُہ آسہِ غیر مذہب تہِ، مگر اگر زِندٕ شعور آسٮ۪س، زِندٕ ذہن آسٮ۪س، بیدار شعور آسٮ۪س، سُہ ہیٚکہِ برونٛٹھ کُن یِتھ اور سُہ ہیٚکہِ اتھ ظلمس تہٕ استبدادس خلاف قیام کٔرِتھ۔ پروردگار عالم سورہ حدیدس منٛز، یُس 57ہِم سورہ چھُ قرآن مجیدُک، تمہِ کِس 25مِس آیتس منٛز اکھ پوٗرٕ انتظام عالم انسانیت باپتھ کران، ارشاد فرماوان، لقد ارسلنا رسلنا بالبینات وانزلنا معهم الکتاب والمیزان لیقوم الناس بالقسط وانزلنا الحدید فیہ بأس شدید ومنافع للناس ولیعلم اللہ من ینصرہ ورسولہ بالغیب ان اللہ قوی عزیز۔ خدایہِ تعالیٰ ہس کیٛاہ چانہِ مدتٕچ ضروٗرت، میانہِ مدتٕچ ضروٗرت؟ مگر ژٕ بندے خدا گژھکھ نہٕ پگاہ ونُن خدایہِ تعالیٰ ہس برونٛٹھ کنہِ کہِ اسہِ اوس نہٕ ہدایتُک انتظام کِہیٖنۍ۔ مثلاً، اکثر چھِ ونان کہِ اسہِ حظ آو نہٕ یورٕ عالمِ دین، أسۍ تہِ کرہو لبیک، یا اسہِ نہ حظ لوٚگ نہٕ پتہ، أسۍ تہِ حظ یِمہو مجلس منٛز گژھہو حٲضِر، اسہِ نہ حظ اوس نہٕ اشتہار ووتمُت کِہیٖنۍ۔ یہِ چھِ اکثر لُکن ہٕنٛز شکایت آسان۔ پروردگار عالم چھُ تمام بندگانن ہٕنٛز فکر سمجھان، پنٕنۍ پانے بنٲوِتھ، پننٮ۪ن بندن ہٕنٛز ناتوٲنی تہٕ کمزوری چھس مد نظر پروردگار عالمس۔ توے چھُ ونان بندے خدایت، پگاہ ییٚمہِ ساتہٕ قیامتس منٛز تُہۍ میانہِ بارگاہہِ منٛز کھڑا یِیِو کرنہٕ، تُہۍ کٔرِو گۄڈٕنیُک یہِ سوال کہِ اسہِ ٲسۍ نہٕ ہادی کِہیٖنۍ، أسۍ سوزِتھ ژےٚ یتھ دُنیاہس منٛز، مگر ہدایتُک انتظام اوس نہٕ کِہیٖنۍ۔ توے سوٗز مےٚ 120,000 پیغمبر صلوات اللہ علیہم اجمعین، امہِ باپتھ کہِ تُہنٛز شکایت گژھِ نہٕ آسٕنۍ بار بار کینٛہہ، حالانکہ امہِ پیغمبرن ہٕنٛدِ ارسال پتہٕ تہِ کٔرِو نہٕ تُہۍ اتھ پٮ۪ٹھ أہنٛز اقتدا کِہیٖنۍ، یِمن پٮ۪ٹھ پتہٕ پتہٕ پٔکِتھ گُزٲرِو نہٕ تُہۍ پنٕنۍ زندگی کِہیٖنۍ۔ حالانکہ رسول سوٗز مےٚ، تُہۍ ما کٔرِو یہِ سوال، رسول آے، یِم ہسا ٲسۍ اَسے درمیان، یِم ہسا چھِ پنٕنۍ کتھ کران۔ یِمن رسولن پٮ۪ٹھ کَرِ مےٚ واضح نشٲنی تہِ ارسال، یعنی یِم سوزِ مےٚ ژھٔری رسولٕے یٲتۍ پنٕنۍ اکھ عام بندے خدا بنٲیِتھ کِہیٖنۍ، بلکہِ یِمن سوٗز مےٚ اکھ واضح نشٲنی، یِمو ذٔریعہٕ تُہۍ خدایہِ تعالیٰ سٕنٛز آیات بینات سمجھو۔ بیٚیہِ اگر تُہۍ سوال کٔرِو کہِ یِمن کُس چیٖز چھُ ییٚمہِ سۭتۍ اَسہِ یِم دعوت دِنۍ، اَمہِ خٲطرٕ چھِ کِتابِ خدا۔ کِتابِ خدا ذٔریعہٕ چھُ یِوان پیغمبر دِوان پننِس اُمتس دعوت۔ والمیزان، بیٚیہِ کوٚر مےٚ یِمن سۭتۍ اکھ میزان۔ میزان چھِ کٲشرِس منٛز ونان، کران تہِ أسۍ استعمال، چھِنہ؟ أڑۍ چھِ ونان ترٛکہٕ، أڑۍ چھِ ونان میزان، چھِنہ؟ میزان چھِ کران استعمال أسۍ۔ مگر میزانُک مقصدٕے چھُ کہِ یہِ چھُ کران عدل و انصاف۔ چھا حظ؟ میزان کیٛاہ گوٚو؟ یتھ منٛز سورُے موجود آسہِ، یعنی نہ آسہِ تتھ تھزر زیادٕ أکِس حصس، نہ آسٮ۪س سنیر أکِس حصس زیادٕ، نہ آسہِ کانٛہہ غلوس منٛز، نہ آسہِ کانٛہہ قالس منٛز۔ یعنی عدل و انصاف سان یُس نظام چھُ، سُہ کوٚر مےٚ تۄہہِ عطا۔ یہِ عدل و انصافُک نظام کُس چھُ؟ یِہوٚے چھُ حضرت علی بن ابی طالب۔ اکھ صلوات سوزتو تٔمِس۔ یِہوٚے چھِ ولایت خدا۔ بعد انبیاء کرام چھُ یُس دُنیاہُک نظام، دُنیاہُک بیلنس بالکل عادلانہٕ اندازس منٛز چلایہِ، بالقسط۔ قسط چھِ عربیت منٛز ونان یتھ منٛز تھزر سنیر آسہِ نہٕ، بالکل آسہِ عادلانہٕ نظام، یتھ منٛز ظلم و بربریت آسہِ نہٕ کِہیٖنۍ، یتھ منٛز کٲنٛسہِ سۭتۍ کم انصاف، کٲنٛسہِ سۭتۍ زیادٕ انصاف آسہِ نہٕ کِہیٖنۍ، بلکہِ برابر آسہِ۔ تۄہہِ آسیو وٕچھمُت 4.5 ؤری زندگی یُس امیر المومنین علیہ الصلوۃ والسلامن 25 ؤری خاموشی ہٕنٛز زندگی پتہٕ اقتدارس منٛز یُتھ گُزٲر تہٕ لُکن دیُتُن گُزارنُک دعوت۔ 4.5 وٕہٕرۍ اوس مولا امیر المومنین أکِس جایہِ کوفس منٛز خطاب کران، تمام کوفُک مجمع اوس جمع۔ أتی ووٚننکھ، تۄہہِ چھُسو بہٕ خداے تعالیٰ سُنٛد قسم دِتھ ونان، اے کوفہٕ کیو لُکو، تتہِ چھُ اکھ فرد ؤتھِو ییٖتہِ بڑِ مجمع منٛز، یُس یہِ ونہِ، امیر المومنین علیہ الصلوۃ والسلامن سا کوٚر کٲنٛسہِ سۭتۍ زیادٕ انصاف، کٲنٛسہِ سۭتۍ ہسا کوٚرُن کم انصاف، کٲنٛسہِ سا دیُتُن زیادَے پہن، مثلاً مراعات، کٲنٛسہِ دِتُن کم مراعات۔ دپان، تِم ٲسۍ تِتھ پٲٹھۍ بِہِتھ، تِمو کوٚر نہٕ جسارت کانٛہہ وۄتھِ تھوٚد، أتی وَنہِ امیر المومنینس کمی زیادتی ٲس، کأنه علی رأسهم طیور، تِتھ پٲٹھۍ ٲسۍ تِم خاموشی سان بوزان تہٕ آنکار کران، زن تہِ ٲسۍ تِہنٛدٮ۪ن کلن پٮ۪ٹھ جاناوار، اگر حرکت لگہِ تہٕ ما وُڑن یِمو کلو پٮ۪ٹھٕ۔ یہِ اوس امیر المومنین سٕنٛدِ عدالتُک انداز۔ بعد انبیاء کرام اوس واریاہ زیادٕ۔ وۄنۍ چھُ سوال، امیر المومنین ییٚلہِ بازرس منٛز نیران اوس یا فٲصلہٕ کرنہِ گژھان اوس، بڑٕ غورٕ سان بوزو یہِ لفظ، سُہ اوس نہٕ صرف قرآنٕے یوت اتھس منٛز ہٮ۪تھ آسان کِہیٖنۍ۔ تۄہہِ ما آسہِ، کٲنٛسہِ ما آسہِ غلط فہمی، سُہ اوس قرآن مجید اتھس منٛز ہٮ۪تھ ونان، تَلہٕ حض قرآن مجید چھُ ونان یِتھ پٲٹھۍ، دپان، ہاں، قرآن مجید اوس امیر المومنینس دستِ مبارکس منٛز آسان، مگر بیٚکِس دستِ مبارکس منٛز اوس شمشیر تہِ آسان۔ یعنی گۄڈٕ گوٚو کتابِ خدا، اگر کتابِ خدایس پٮ۪ٹھ عمل گژھِ گوٚو جان، اگر انصافٕچ علم تُلنہٕ خٲطرٕ لوٗکھ دشمن تیار گژھن، امیر المومنین سمجھایہِ قرآن چہِ لینگویج منٛز، اگر نہٕ یِم صحیح انداز اختیار، ما انزلنا وانزلنا الحدید فیہ بأس شدید، تیٚلہِ چھُ امیر المومنین سٕنٛدِس دٔچھنِس دستِ مبارکس منٛز تلوار تہِ۔ تیٚلہِ چھُ سُہ تلوارِ سۭتۍ زانان فٲصلہٕ کرُن۔ ییٚتہِ کتابِ خدا سۭتۍ اوس لُکن درمیان فٲصلہٕ کران، تٔتی اوس اگر کتابِ خدایس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ لوٗکھ گژھان نہٕ تیار، تیٚلہِ اوس تلوارِ ہُنٛد تہِ پٮ۪وان سہارٕ۔ فیہ بأس شدید۔ کیٛاہ اوس دپان؟ سۄ تلوار کہِ یتھ منٛز واریاہ زیادٕ شدت ٲس پتہٕ آسان کفارن خٲطرٕ۔ ومنافع للناس، مگر لُکن ہٕنٛدِ خٲطرٕ، یِم اطاعت گزار اوس، تِہنٛدِ خٲطرٕ اوس یہِ منافع بخش، فٲیدٕ مند آسان۔ امیر المومنین سٕنٛز تلوار، امیر المومنین سٕنٛز سیف، یہِ کیازِ کوٚر خداے تعالیٰ ہن سورُے انتظام تُہنٛدِ باپتھ؟ لیعلم اللہ من ینصرہ ورسولہ۔ یہِ سورُے نظام چھُ خداے تعالیٰ کرِ یہِ اندازٕ تۄہہِ درمیان، کُس کرِ بالغیب مےٚ مدد، یعنی میٲنِس حُکمس پٮ۪ٹھ کرِ عمل، بیٚیہِ میٲنِس رسول سٕنٛدِس حُکمس پٮ۪ٹھ کرِ عمل۔ وَإِلَّا، اگر نہٕ تُہۍ مےٚ تہٕ میٲنِس رسول سٕنٛز اطاعت کٔرِو، اَسہِ منٛز چھَنہٕ کمی واقع گژھن واجِنۍ کینٛہہ۔ إِنَّ اللَّهَ قَوِيٌّ عَزِيزٌ۔ تیٚلہِ تہِ چھُ پروردگارِ عالم سارسٕے دُنیاہَس پٮ۪ٹھ قوت تھاوَن وول، عَلَى كُلِّ شَيْءٍ قَدِيرٌ۔ اور سارنٕے دُنیاہَس منٛز عزیز تریٖن وجوٗد یُس چھُ، سُہ چھُ وجوٗدِ خدا۔ تٔمِس چھَنہٕ کمی واقع گژھن واجِنۍ، یہِ چھُ تُہنٛدِ باپتھ۔ أزکِس یتھ دورس منٛز یُس پُرآشوب دور چھُ، ظُلم و استبداد سۭتۍ چھُ آمُت ولنہٕ تہٕ برنہٕ، یتھ منٛز تۄہہِ وٕچھِو کۭتیاہ کۭتیاہ قتل غارت چھِ گژھان، کوٗتاہ زیادٕ ظُلم چھُ انسانیتس پٮ۪ٹھ گژھان، کِتھ پٲٹھۍ چھُ انسان یِوان تہہِ تیگ کرنہٕ، لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ یِوان تہہِ تیگ کرنہٕ۔ یِمن حالاتن منٛز چھُ اَسہِ ضروٗری کہِ یِمن حالاتن منٛز چھِ اَسہِ تہِ کینٛہہ فرٲیض انجام دِنۍ۔ اگر أسۍ دوٗر چھِ، مگر جنگس دوٗر چھِ، یِمن ممالکن دوٗر چھِ، مگر برونٛہہ کُن یِتھ چھِ اَسہِ تہِ کوٗشِش کرٕنۍ۔ أسۍ ہٮ۪کو نہٕ تتھ سرزمیٖن پٮ۪ٹھ وٲتِتھ، مگر کوٗشِش ہٮ۪کو کٔرِتھ، تِکیازِ یہِ جنگ چھُ کفرس تہٕ اسلامس درمیان۔ کلیر کٹ چھُ یہِ فٲصلہٕ سون کہِ أزیُک یہِ جنگ یُس اسرائیل امریکہن ملت ایرانس پٮ۪ٹھ مسلط کوٚر، یہِ جنگ چھُ حقیقتاً وٕنکیٚنس اسلامس تہٕ کفرس درمیان، تِکیازِ اسلام چھُنہٕ جنگٕچ ابتدا کران کِہیٖنۍ، پننہِ طرفہٕ جنگ تھوپان کِہیٖنۍ، بلکہِ انتظار کران، اگر کانٛہہ جنگ کرنہٕ خٲطرٕ اسہِ پٮ۪ٹھ جنگ تھوپہِ، اسہِ کرِ مجبوٗر، تیٚلہِ چھُ اسہِ کوٗشِش کرٕنۍ۔ امیُک مقصدا کیٛاہ چھُ؟ کفر و الحاد کیٛاہ چھُ یژھان؟ کفر و الحاد چھُ یژھان کہِ أسۍ کرو اکھ گریٹر کنٹری قٲیِم، یتھ أسۍ ونو گریٹر اسرائیل۔ گریٹر اسرائیل کیٛاہ گوٚو؟ مثلاً خوابا اکھ، یہِ خواب، مثلاً یتھ منٛز اکھ شام چھُ، ترکی چھُ، عرب امارات چھِ، قطر چھُ، عمان چھُ، سعودی عربیہ چھُ، حتیٰ کہِ ییٖتۍ بٔڑۍ خواب وٕچھان وٕچھان ووت ایرانس تام تہِ کہِ أسۍ سا بناوو بوٚڑ بارٕ اسرائیل۔ مگر یہِ چھُ اکھ خیال خام، تِکیازِ پروردگار عالم چھُ آرڈر دِوان، "من ینصر اللہ ورسولہ"، کُس سا کرِ تۄہہِ منٛز مدد؟ کیٛاہ مےٚ چھَنہٕ ضروٗرت مدتٕچ کینٛہہ، اگر تُہۍ گٔژھِو معزز، اگر تُہۍ برونٛٹھ کُن یِیِو۔ یِمن جنگی حالاتن منٛز کیٛاہ چھِ سٲنۍ ذمہ دٲری، سٲنۍ ضروٗرت یتھ حالتس منٛز؟ پرٛٮ۪تھ کُنہِ جایہِ پٮ۪ٹھ مستضعفینن تہٕ مظلوٗمن ہٕنٛز آواز چھِ یِوان کہِ وٕنکیٚنس چھُ مُسلمانن مُتحد گژھنٕچ ضروٗرت۔ وٕنکیٚنس چھُنہٕ یہِ اسہِ ونُن کہِ یِم اسہِ جُزوی اختلافات چھِ بین المسلمین پانہٕ ؤنۍ، تِم چھِ بالایہِ طاق تھاوٕنۍ۔ یِتھ پٲٹھۍ یہوٗد نصاران منٛز بوٚڑ بار اختلاف چھُ پانہٕ ؤنۍ، تِم چھِ تتھ تھاوان بالایہِ طاق، اسلامس خلاف چھُ جنگ خٲطرٕ آمادٕ گژھان، حالانکہ مُسلمانن درمیان چھُنہٕ سُہ اختلاف کِہیٖنۍ۔ أسۍ چھِ خدایہِ تعالیٰ سٕنٛدۍ مانن وٲلۍ، أسۍ چھِ خدایہِ تعالیٰ سٕنٛدِس رسوٗل سٕنٛدۍ مانن وٲلۍ۔ یِم چھِ زٕ لٲزمہٕ، اگر یِہُنٛد انکار کرِ انسان، سُہ ہیٚکہِ دٲیرے اسلام منٛز تیٚلہِ خارج گٔژھِتھ۔ اکھ خدا، خدا وحدہ لا شریک سُنٛد یک و تنہا ٲسِتھ سُہ لایقِ عبادت سمجھُن، یُس اتھ انکار کرِ، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن رسوٗلن یِم تٔمۍ سوٗز خصوٗصیت سان پیغمبر اسلام صلی اللہ علیہ وسلم سٕنٛدِس رسوٗل آسنس انکار کرِ، یِمن منٛز یہِ چھُ، تِم چھِنہٕ مُسلمان کِہیٖنۍ۔ وۄنۍ وٕچھِو تُہۍ مُسلمانن درمیان، چاہے اہل تشیع چھُ أکۍ تھوٚومُت پانس ناو، بیٚکۍ چھُ تھوٚومُت پانس ناو اہل تسنن، مگر یہِ چھُنہٕ، یہِ چھُ اکھ سُہ ناو ییٚمہِ سۭتۍ أسۍ اکھ أکِس آلو کرو، ورنہ یہِ چھَنہٕ تفریٖقُک سبب کِہیٖنۍ، یہِ چھُنہٕ تفریٖق پانہٕ ؤنۍ کِہیٖنۍ۔ أسۍ چھِ اَکے کُلِکۍ پیداوار، اَکے کُلِکۍ پیداوار، أسۍ چھِ پھل اَکے کُلِکۍ۔ بس فرق چھِ یہِ کہِ اَسہِ چھِ جُزوی کینٛہہ اختلافات پانہٕ ؤنۍ، یِم أسۍ پتہٕ تہِ ہٮ۪کو سمٲرِتھ۔ حال حالسٕے منٛز اوس اکھ کشمیٖر پٮ۪ٹھ اکھ عالمِ دیٖن، سنی برادری ہُنٛد عالمِ دیٖن، بے انتہا خداے تعالیٰ تھٲیِن تٔمِس باعزت بآبرو زندگی کٔرنس عطا، بیٚیہِ کٔرنس صراط مستقیمس پٮ۪ٹھ دائم تہٕ قائم روزنُک۔ تٔمۍ دِژ واریاہ اصلہِ مثال، یتھ منٛز تِمو ووٚن کہِ ٹھیٖک، اگر أسۍ ونان چھِ شیعہ چھِ کافر جزوی طورس منٛز، مگر وٕنکیٚنس چھُنہٕ اسہِ یِہُنٛد کفر دِوان اسلام اجازت کرنہٕ یا ثٲبت کرنس اجازت کِہیٖنۍ۔ سُہ چھُ اسہِ پتہٕ وٕچھُن، مگر گۄڈٕ یُس وٕنکیٚنس بوٚڑ بارٕ اسہِ اختلاف تہٕ جنگ چھُ، سُہ چھُ اسہِ یہوٗدین تہٕ عیسائین سۭتۍ۔ سُہ خصوٗصیت طور تِمن یہوٗدین سۭتۍ، تِمن عیسائین سۭتۍ، یِم امریکہس منٛز روٗزِتھ اسلامس چھِ یژھان ختم کرُن، اہل اسلامس چھِ یژھان ختم کرُن، بیٚیہِ اسرائیلٕکۍ یہوٗد یِم اسلامس تہٕ اہل اسلامس ختم چھِ یژھان کرُن۔ گۄڈٕ چھِ اسہِ یِمن خلاف محاذ آرٲیی کرٕنۍ۔ ییٚلہِ أسۍ اتٮ۪تھ کامیاب گژھو، پتہٕ یِم اسہِ پانہٕ ؤنۍ اختلافات چھِ، اتھ پٮ۪ٹھ کرو تبصرٕ پتہٕ، مگر وٕنکیٚنس چھُنہٕ اسہِ اجازت دِوان۔ وقت کِہیٖنۍ۔ بہٕ اوسُس یژھان یتھ حالتس منٛز غزہٕکۍ مُسلمان، دُنیہٕکۍ مُسلمان، جنگ مسلط شدہ مُسلمان آسن اسہِ ونان، یا للمسلمین، یا للمسلمین، اے مُسلمانو متحد گژھو، اے مُسلمانو، یہِ کوٚت تنہا گژھِ، تُہۍ کٔرِو پانہٕ ؤنۍ اتفاق تہٕ ایقان اختیار، تُہۍ رٔلِو پانہٕ ؤنۍ، تِکیازِ اسہِ چھِ وٕنکیٚنس تُہنٛدِ مدتٕچ ضروٗرت۔ اور اگر کانٛہہ مُسلمان بوٗزِتھ پتہٕ کرِ خاموشی اختیار، اتھ دی نہٕ جواب کینٛہہ، فلیس بمسلم، سُہ نہ چھُنہٕ پتہٕ مُسلمان کِہیٖنۍ۔ نہ چھُ سُہ مُسلمان مُسلمان یُس یہِ ونہِ کہِ اہل سُنی چھِ کٲفِر، نہ چھُ سُہ مُسلمان مُسلمان یُس سُنی ٲسِتھ ونہِ شیعہ چھُ کٲفِر۔ یِم چھِنہٕ دۄنوَے کٲفِر کِہیٖنۍ۔ ہاں، حدیثس منٛز چھُ کہِ اگر کانٛہہ اِنسان کٲنٛسہِ بٲیِس یُس اسلامُک مانن وول آسہِ، پتہٕ ونہِ تٔمِس، ژٕ چھُکھ کٲفِر، یُس بُتھِم چھُ، اگر تٔمۍ سُنٛد کُفر گوٚو نہٕ ثٲبت، تیٚلہِ چھُ لٲزمہٕ بنان کہِ یہِ چھُ پانہٕ کُفر اختیار کران۔ تِکیازِ اسلام چھُنہٕ ہنگہٕ منگہٕ کٲنٛسہِ کٲفِر وننہٕ خٲطرٕ اجازت دِوان کِہیٖنۍ۔ یِمن پُرتشدد حالاتن منٛز خصوٗصیت سان کوٚر کشمیٖرن نمایاں کردار ادا۔ بوٚڑ بارٕ اعزاز اکرام تۄہہِ جوانن، سانٮ۪ن ماجن، سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن بُزرگن، سانٮ۪ن تِمن جوانن، یِمن ذٔریعہ انکم اوس صرف پنٕنۍ گٲڑۍ یا پنُن ٹِپر یا کانٛہہ چیٖز، کانٛہہ اثاثہٕ اوس تِمن ذٔریعہ انکم، تِمو دیُت از یہِ ہٲوِتھ کہِ واقعاً حضرت امام حسین سٕنٛدۍ تِم عزیز و اقارب یِم دوٗر دراز جاین پٮ۪ٹھ ٲسۍ، تِم ٲسۍ نہٕ حسینس امہِ وِزِ موجوٗد برونٛٹھ کنہِ کِہیٖنۍ۔ پتہٕ ٲسۍ تِم اکھ آرزوٗ کران، سُہ آرزوٗ کیٛاہ اوس؟ سُہ آرزوٗ اوس، یا حسین، لیتنی معکم، کاش أسۍ آسہٕ ہاو ژےٚ سۭتۍ، فافوز معکم، أسۍ گژھہاو قربان تٔتھۍ سۭتۍ۔ تِم حضرات ٲسۍ تمہِ وِزِ صدا دِوان، از چھِ سۄے آواز بیٚیہِ۔ أسۍ کیٛاہ چھِ وَنان؟ أسۍ چھِ وَنان، اے ایران کیو مجاہدو، اے غزہ کیو مجاہدو، اے لبنان کیو مجاہدو، اے انصار اللہ یمن کیو مجاہدو، عراق کیو مجاہدو، ایران کیو مجاہدو، اسہِ چھُ اکھ بوٚڑ بارٕ رُکاوٹ کہِ أسۍ چھِنہٕ تُہنٛدٮ۪ن ممالکن سۭتۍ رلان کِہیٖنۍ۔ اور اسہِ چھُنہٕ کانٛہہ طریٖقہٕ کہِ أسۍ واتو تۄہہِ تام، مگر کم سے کم یہِ اسہِ نِش مُمکِن گژھِ تہِ کرو أسۍ تُہنٛزِ وتہِ منٛز در راہِ خدا قربان۔ اتھ منٛز یُس تۄہہِ از ہووُ جلوٕ، خصوٗصاً سان کشمیٖر کیو مُسلمانو، اہل سنی برادرو، اہل تشیع برادرو، سکھ برادرو، حتیٰ کہ بعض جاین چھُ سکھ برادری اکھ کیمپ لوگمُت یتھ منٛز تِمو پنٕنۍ عطیات جمع کٔرۍ۔ گویا کہ یہِ چھُ عکٲسی کران کہ انسان کو بیدار تو ہو لینے دو، ہر قوم پکارے گی ہمارے ہیں حسین۔ یہِ چھِ امِچ عکٲسی کران۔ اکھ وقت آسہِ ییٚلہِ دُنیا ونہِ حسین چھُنہٕ صرف شیعن ہُنٛد کِہیٖنۍ، حسین چھُنہٕ صرف مُسلمانن ہُنٛد کِہیٖنۍ، حسین چھُ پرٛٮ۪تھ تٔمِس انسان سُنٛد یُس دُنیاہس منٛز مظلوٗم یِیہِ بناونہٕ۔ اکھ صلوات سوٗزتو فرماوان۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ حیدری۔ یا۔ اللہ اکبر۔ اللہ اکبر۔ لا الہ الا اللہ۔ محمد رسول اللہ۔ لا الہ الا اللہ۔ محمد رسول اللہ۔ لا الہ الا اللہ۔ محمد رسول اللہ۔ لبیک، لبیک یا حسین۔ لبیک، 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 لبیک، لبیک یا خامنہ ای۔ لبیک، لبیک، لبیک یا خامنہ ای۔ نعرۂ صلوات۔ اللہ۔ اور ٲخری کتھ یۄس تۄہہِ برونٛٹھ کنہِ ترٛاوٕنۍ چھِ یتھ مختصر وقتس منٛز، سۄ چھِ یہِ کہِ وٕنکیٚنس چھِ یتھ کشمیٖرس منٛز تہِ کینٛہہ علماء تکفیر، علماء اہلِ تسنن، نہ اہلِ تسنن، اہلِ تشیع۔ اہلِ تشیعن ہُنٛد تہِ چھُنہٕ سُہ عٲلِم کِہیٖنۍ، تہٕ اہلِ سنی برادری ہُنٛد تہِ چھُنہٕ سُہ عالمِ دیٖن یا تِم عالمِ دیٖن کِہیٖنۍ۔ تِمن چھُس بہٕ وَنان، تِم ہسا چھِ تکفیٖری علماء، یعنی تِمن چھُ عٲلِم، مگر کُفر و الحاد عام کرنہٕ باپتھ۔ تِمن چھُنہٕ اسلامس سۭتۍ کانٛہہ واسطہٕ کِہیٖنۍ۔ تِمن چھُ اکھ دعویٰ یہِ کہِ أسۍ کیازِ کرو مدد ایرانس، مثلاً ایرانس کیازِ کرو أسۍ مدد؟ یِم ہسا چھِ مجوسی، یِم ہسا چھِ کٲفِر۔ اور اسہِ ہسا چھُ عربس منٛز مقدسات، مثلاً خانہ کعبہ، روضہ رسول صلوات اللہ علیہ مجمعین۔ اسہِ ہسا چھِ یِم عظیٖم جایہِ، ایران ہسا چھُ یِمن جاین حملہٕ کران۔ لہذا ایرانُک کُفر چھُ ثٲبت کرنٕچ کوٗشِش کران، اور حکمران عربن ہُنٛد چھُ یژھان اسلام ظٲہِر کرُن۔ اتھ درمیان چھِ ونان، ایران ہسا چھُ کٲفِر مُلک۔ تِمن چھِ أسۍ دِوان انشاءاللہ المستعان وقتاً فوقتاً جواب، کوٗشِش کران سمجھاونٕچ۔ یِم علماء اسلام موجود تہِ چھِ، تِم چھِ تِمن جواب دِنٕچ کوٗشِش کران کہِ خصوٗصیت سان فونس پٮ۪ٹھ کٔر مےٚ سۭتۍ أکۍ برادرن تہِ کتھ، تٔمِس ؤنۍ مےٚ اَکٕے کتھ، ٹھیٖک چھُ، اگر ژٕ وقتی طور چھُکھ یہِ فٲصلہٕ کران کہِ ایران ہسا چھُ کٲفِر مُلک اور سعودی عرب یا متحدہ عرب امارات ہسا چھُ اسلٲمی مُلک، بہٕ ہسا چھُس ماننہٕ خٲطرٕ یہِ تہِ تیار، مگر اگر اسلام چھُ عربس منٛز، اگر اسلام چھُ قطرس منٛز، اگر اسلام چھُ عمانس منٛز، اگر اسلام چھُ سعودی عربس منٛز، کعبہٕ چھُ سعودی عربس منٛز، یِم چھِ اسلامٕکۍ بٔڑۍ بارٕ ٹھیکہٕ دار، یِم چھِ مسلمان حکمران۔ ایران چھُنہٕ مسلمان حکمران کینٛہہ، یہِ چھُ کٲفِر، ٹھیٖک چھُ۔ مگر اسہِ دیٖتو تُہۍ أکِس چیٖزس جواب کہِ اگر مسلمان راتھ چھُ وٕنکیٚن، راتھ چھُ آمُت جنگس منٛز ہٮ۪نہٕ غزہس منٛز، غزہس منٛز چھُ یوٗت ظُلم و بربریت چلان، تِم چھِنہٕ نہ اہلِ تشیع، نہ چھِ تِم کٲنٛسہِ امامس مانان کِہیٖنۍ۔ تِم چھِ یِمے اسلامٕکۍ مانن وٲلۍ، یتھ تُہۍ ونان چھِو، یہِ ہسا چھُ سعودی عربس منٛز موجود۔ اگر ایران چھُ کٲفِر، ایرانس کیٛاہ ضروٗرت پیٚیہِ سُہ گژھِ یِمن مسلمانن مدد کرنہٕ خٲطرٕ؟ وۄنۍ کٔرِو تُہۍ پانہٕ ؤنۍ فٲصلہٕ کہِ کٲفِر چھا مسلمانس کران مدد؟ زانٛہہ تہِ چھِو تُہۍ وٕچھان وٕنکیٚنس کٲفرن کوٚر مسلمانن مدد، کٲفِر چھُ مسلمانس فی الحال خصوٗصی سان یہوٗد، عیٖسٲے چھُ وٕنکیٚنس مسلمانس یژھان ختم کرُن۔ وۄنۍ کٔرِو تُہۍ فٲصلہٕ کہِ یُس غزہس منٛز مسلمان چھُ، سُہ اگر مسلمان چھُ، ہورٕ چھِ عربس منٛز مسلمان حکمران، یِم عربٕکۍ مسلمان حکمران گٔژھۍ کم سے کم یِمن غزہٕکٮ۪ن مظلوٗمن ہٕنٛز کتھ کرٕنۍ۔ مگر ایرانُک کٲفِر ووت، تٔمِس گوٚو تقریباً نصف مُلک أتھۍ سۭتۍ صاف، تِہنٛز زٔمیٖنَے آیہِ صاف کرنہٕ۔ 178 یا 102 بچی آیہِ بیک وقت اسکوٗلن منٛز شہیٖد کرنہٕ، تِہنٛدے جنرل آیہِ مارنہٕ، سید مقاومت، سید الشہداء، رہبر معظم آو امہِ غزہ خٲطرٕ مارنہٕ۔ أمِس کٲفرس کیٛاہ پیٚیہِ ضروٗرت تۄہہِ کٔرِو مدد؟ نہ، اَسہِ چھُنہٕ تصورسٕے منٛز یہِ۔ ایران چھُنہٕ سمجھٲنی کہِ کانٛہہ چھُ اَسہِ نِش مُسلمان دٲیرٕ منٛز نٮ۪بر۔ أسۍ چھِ سٲرسٕے أکسٕے پلیٹ فارمس پٮ۪ٹھ اَنان۔ یِتھ پٲٹھۍ نہٕ أسۍ پننٮ۪ن مُقدساتن ہُنٛد احترام کران چھِ، تِتھے پٲٹھۍ چھِ پرٛٮ۪تھ مُسلمان سٕنٛدِ مُقدسُک احترام کران۔ خانہ کعبہٕ چھُنہٕ چونُے یوت کِہیٖنۍ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ پگاہ خانہ کعبہ زیارت کرنہٕ خٲطرٕ حج کٮ۪ن ایامن منٛز چھِ گژھان، اکثریت چھِ آسان تتہِ اہل تشیع ایرانٕچ، سٲرٕے چھِ آسان تتہِ موجود، یا مسجد نبی صلی اللہ علیہ وآلہ وسلم منٛز چھِ واتان، تتہِ چھِ سٲری واتان۔ یِم چھِ مقدسات بین المسلمین، یِم چھِ تمام مسلمانن درمیان واضح اندازس منٛز کہِ یِم ہسا چھِ سٲنۍ مقدسات۔ لہذا مقدساتن پٮ۪ٹھ یِم حملہٕ آور گژھن، تِم چھِ غیر مسلم۔ مثلاً بیت المقدس یُس قبلہ اول چھُ، یتھ پٮ۪ٹھ یلغار چھُ وٕنکیٚنس اسرائیل تہٕ امریکہ کران، یِتھے پٲٹھۍ چھِ یِم کوٗشِش کران کہِ یِم کرن کعبہ مکرمس پٮ۪ٹھ تہِ، اتھ مسجد نبویس پٮ۪ٹھ تہِ یِم مقدسات چھِ یِم کران ختم۔ مگر امہِ خٲطرٕ اگر وٕنکیٚنس کانٛہہ کھڑا چھُ، سُہ چھُ ایرانٕچ حکوٗمت، یِمو بٔڑ بارٕ قۄربٲنی در راہِ خدا دِژ۔ مےٚ چھُ شرم یِوان تِمن حُکمرانن مُسلمان حُکمران مانٕنۍ۔ حال حالس منٛز شاید غالباً 24 فروری چھُ یہِ۔ آز کٔژِم فروری چھُ؟ آز کٔژِم مارچ چھُ؟ 24 مارچ چھُ یہِ۔ 24 مارچُک معاملہٕ۔ آز چھِ 28 مارچ۔ 24 مارچس منٛز چھُ امریکہ کمپنی اکھ، تتھ چھُ ناو سیکس سکینڈل کمپنی۔ خبر تۄہہِ آسہِ بوٗزمُت، یعنی یِم فحشیات عام چھِ کران، تِمن نِش چھُنہٕ، مطلب، فحشیات عام کرُن چھُنہٕ یہوٗدس یا عیٖسٲیس نِش کانٛہہ نٔو کتھا کِہیٖنۍ۔ یہِ چھُ تِمن اکھ پارٹ آف لایف، یعنی تِہنٛزِ زندگی ہُنٛد اکھ حصہٕ چھُ سیکس، یعنی یُس، مطلب، غیر جانبدارانہٕ بے راہ روی ہُنٛد اکھ بٔڑ بارٕ وتھ چھِ۔ یہِ چھُنہٕ اسہِ درمیان کِہیٖنۍ، یہِ چھُ اسلامنٕے یوت تھوٚومُت حدِ اعتدالس منٛز موجوٗد۔ أسۍ چھِنہٕ اتھ حدوٗدو نِش تجاوُز دِوان گژھنہٕ کِہیٖنۍ۔ امہِ کمپنی ہُنٛد چھُ اکھ CEO، یُس اتھ کمپنی چلاوان چھُ آسان، سُہ چھُ وٲصِلِ جہنم گژھان 24 مارچس منٛز۔ ییٚمہِ ساتہٕ یہِ وٲصِلِ جہنم گوٚو، ابو ظہبی ہٕنٛدۍ حُکمرانن کوٚر حُکم پننِس اتھ مُلکس منٛز۔ ابو ظہبی کتھ منٛز چھُ؟ متحدہ عرب اماراتس منٛز، چھُنہٕ حظ؟ یہِ چھُ کران اعلان کہِ 40 دۄہن گژھِ یُن سوگ مناونہٕ۔ ابو ظہبی ہُنٛد حُکمران، مےٚ چھَنہٕ واضح کرنٕچ ضروٗرت کِہیٖنۍ، یہِ چھُ کران دَپان أمِس یُس یہِ فحش کمپنی ہُنٛد CEO اوس، أمۍ سٕنٛدِس مرنس پٮ۪ٹھ، واصلِ جہنم گژھنس پٮ۪ٹھ چھُ 40 دۄہن سوگ مناوُن۔ 150 اسکولی بچی گٔے شہیٖد۔ زانٛہہ ما چھِ کتھ درٛامٕژ زبٲنۍ منٛز؟ زانٛہہ چھا کٲنٛسہِ ووٚنمُت؟ کۭژاہ مقاومت گٔے در راہِ خدا قربان؟ کٲنٛسہِ چھا زانٛہہ ووٚنمُت دۄن دۄہن یا دۄہس منٲیِو سوگ؟ مگر فحش اڈن ہُنٛد چیف موٗد، أمِس پٮ۪ٹھ چھُ 40 دۄہن سوگ مناوُن۔ وۄنۍ کٔرِن مُسلمان، تِم تکفیٖری علماء یِم یہِ فریاد چھِ آسان ژھٹان کہِ ایران چھُ کٲفِر، فلٲنۍ چھُ مُسلمان، تِم کٔرِن پانے فٲصلہٕ وۄنۍ کہِ اسلام کتھ جایہِ چھُ وٕنکیٚنس موجوٗد۔ اگر یہِ یِمنٕے جاین پٮ۪ٹھ موجوٗد چھُ، یِتھِس اسلامس چھِ أسۍ خیر باد کران، یہِ اسلام چھُنہٕ اَسہِ ضروٗرت کِہیٖنۍ۔ اَسہِ چھُ سُہ اسلام ضروٗرت یُس پرٛٮ۪تھ مظلوٗمس پنُن حق کرِ عطا، یُس پرٛٮ۪تھ کٲنٛسہِ مظلوٗمس تحفظ کرِ عطا۔ یِہوٚے وجہ چھُ کہِ علامہ اقبالن ووٚن، دوٚپُن، یہِ مُسلمان ییٚلہِ گِریو، انتہٲیی گِریو، أمۍ کٔر نہٕ تَتھ حُکمَس پٮ۪ٹھ عمل کینٛہہ یُس پیغمبر اسلام سُنٛد حُکم چھُ، تہٕ أمۍ سُنٛد رِزلٹ درٛاو یہِ، گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، ثریا سے زمین پر آسمان نے ہم کو دے مارا۔ یِہوٚے بنیو وجہ کہِ أسۍ آیہِ آسمان پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ لگاونہٕ۔ وجہ چھُ یہِ کہِ اَسہِ ترٛوو پیغمبر اسلام سُنٛد حقیٖقی مِشن۔ آلِ محمد کٔرۍ اَسہِ درکنار، یِم حقیٖقی وارث اسلام ٲسۍ۔ علامہ اقبال کران یِمنٕے مُسلمانن کُن اِشارٕ، یِم مُسلمان یِمو پیغمبر اسلام سُنٛد حُکم درکنار کوٚر، آلِ محمدن ہُنٛد حُکم درکنار کوٚر، اور یہِ ٹوٹی فوٹی، یہِ ناٹا ٹوٹی اسلام کوٚرُکھ پیش۔ یِمو کوٚر یہِ کہِ زن ؤتھۍ مُسلمان آسمان پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ آیہِ لاینہٕ، گویا کہِ یِمن روٗد نہٕ دُنیاہَس منٛز وقار کِہیٖنۍ۔ پروردگار عالم دِیِن یُتھ مُسلمان تہٕ یِتھِ اسلام نِش اَسہِ نجات۔ پروردگار عالم کٔرِن یِتھٮ۪ن مُسلمانن نِش، یِم یہِ چھِ وَنان کہِ أسۍ چھِ یِتھۍ مُسلمان، یِتھۍ تکفیٖری مُسلمانن نِش دِیِن مُسلمانن نجات۔ پروردگار عالم کٔرِن مُسلمانن، مومنیٖنن، مُسلمانن، شیعہ سُنین پانہٕ ؤنۍ اتحاد تہٕ اتفاق تھاونُک توفیق عطا۔ پروردگار عالم کٔرِن سانٮ۪ن صفن درمیان تکفیٖری علماء نیست و نابود۔ یِم اسلام دشمن علماء چھِ، یِم اسلامس زکھ واتناونہٕ خٲطرٕ پنُن اسلامُک لباس لٲگِتھ پنُن علم چھِ کران خرٕچ، خدایا، تِم علماء کرُکھ نیست و نابود، اسرائیلس سان کرُکھ نیست و نابود، امریکہس سان کرُکھ نیست و نابود، طاغوتس سان کرُکھ نیست و نابود، تمام کفر و ضلالت کرُن نیست و نابود، اسلامس کر فتح و نصرت عطا، مسلمینن کر فتح و نصرت عطا، غزہ کٮ۪ن مسلمانن کر آزٲدی عطا، لبنان کٮ۪ن مجاہدینن کر کامیٲبی عطا، یمن کٮ۪ن مجاہدینن کر کامیٲبی عطا، عراق کٮ۪ن مسلمانن کر کامیٲبی عطا، شام کٮ۪ن مومنینن یا مسلمانن کر کامیٲبی عطا۔ خدایا، خصوصیت سان چھُ یہِ دعا، یُس وٕنکیٚنس جنگ مسلط ایرانس پٮ۪ٹھ چھُ، خدایا، امہِ ایرانٕکۍ دشمن کرُکھ جلدی نمنٕے دۄہن منٛز نیست و نابود، یِمنٕے دۄہن منٛز کرُکھ ذلیل و رسوا۔ خدایا، ٹرمپ سۭتۍ اپُز دعویٰ، یُس سُہ دعویٰ چھُ کران کہِ ایران چھُ مےٚ ونان اسہِ سۭتۍ کر مصالحت، خدایا، أمۍ سُنٛد یہِ اپُز وجوٗد ہٮ۪تھ، اپُز حکوٗمت ہٮ۪تھ کرُن نیست و نابود۔ سٲنِس امام زمانہ سٕنٛدِس ظہورس منٛز کر تعجیل، اسہِ کر تٔمۍ سٕنٛدٮ۪ن اعوان و انصارن منٛز شامل، تٔمۍ سٕنٛز حکوٗمت کر اسہِ نصیب۔ بحق بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد۔ بر محمد و آل محمد صلوات۔